ربا واریاہ لوک چھِ بیمار اے اللہ تمن کر شفا ربا یتھ مجلس منٛز کینٛہہ بیمار تمن کر شفا اے اللہ کینٛہہ متعلقین چھِ بیمار تمن کر شفا اے اللہ وۄنۍ اوس نوجوان تٔمِس چھِ ہمشیر بیمار ربا تٔمِس کر تہٕ شفا اے اللہ سانٮ۪ن گرن منٛز یِم بیمار تمن کر شفا اے اللہ سون عزیٖز حمید اللہ صٲب ہسپتالن منٛز بیمار اے اللہ تٔمِس تہِ کر شفا شفا عاجلہ کرُس شفا دایمہ کرُس شفا مستمرہ کرا ربا یِم لا علاج بیمار تمن کر شفا یِمن کُنہِ قٕسمہٕ بیمار سُہ کر شفا اے اللہ روحٲنی تہٕ جسمٲنی بیمار کر دوٗر ربا ژٕ چھُکھ شافی الامراض ربا ژٕ چھُکھ شفا دِنہٕ وول المرسلین وعلی آلہ واصحابہ وازواجہ وذریاتہ واہل بیتہ اجمعین ربنا آتنا فی الدنیا حسنة وفی الآخرة حسنة وقنا عذاب النار ربنا ظلمنا انفسنا وان لم تغفر لنا وترحمنا لنكونن من الخاسرين ربنا لا تزغ قلوبنا بعد إذ هديتنا وهب لنا من لدنك رحمة إنك أنت الوهاب ربنا وآتنا ما وعدتنا على رسلك ولا تخزنا يوم القيامة إنك لا تخلف الميعاد اے اللہ چٲنِس گَرَس منٛز چھِ بِہِتھ اے اللہ ییٚتہِ چٲنۍ مانَن وٲلۍ بِہِتھ اے اللہ چٲنی بَنٛد چھِ أسۍ ربا یہِ چھِ اَسہِ اعتراف أسۍ چھِ گُنہ گار بَنٛد لیکِن چٲنِس گَرَس منٛز چھِ بِہِتھ ربا أسۍ چھِ سٲری پنٛنٮ۪ن گُناہَن عفو منٛگان سانٮ۪ن گُناہَن کَر عفو سٲنۍ لۄکٕٹۍ تہٕ بٔڑۍ گُناہ کَر معاف ربا أسۍ چھِ توبہٕ کَران سانٮ۪ن گُناہَن کَر عفو اے اللہ یہِ سون توبہٕ کَر قبوٗل سون استغفار کَر قبوٗل سانٮ۪ن تَمام گُناہَن کَر مَقبوٗل ربا ٲو دار چھِ ربا سانٮ۪ن ٲبَن کَر سَت ربا وٕنہِ تہِ کٔرٕکھ سَتٲری اے اللہ وۄنۍ کَر تہٕ غفٲر اے اللہ ذٔلیٖل کٔرِتھ نہٕ أسۍ وٕنہِ تہِ ہِنٛد کینٛہہ اے اللہ اَمہِ پَتہٕ رَچھِ سون عزت اے اللہ محشرَس منٛز تہِ رَچھِ سون عزت اے اللہ پریشان حال چھِ اے اللہ پریشٲنی کَر دوٗر اے اللہ ہر فرد چھِ پریشان ہر گَرٕ چھِ پریشان اے اللہ تَمام لوٗکَن ہٕنٛز پریشٲنی کَر دوٗر ربا واریاہ لُکھ چھِ بیمار اے اللہ تِمَن کٔر شِفا ربا یَتھ مجلِس منٛز چھِ کینٛہہ بیمار تِمَن کٔر شِفا اے اللہ کینٛہہ مُتعلقیٖن چھِ بیمار تِمَن کٔر شِفا اے اللہ وۄنۍ اوس نوجوان تٔمِس چھِ ہمشیر بیمار ربا تٔمِس کَر تہٕ شِفا اے اللہ سانٮ۪ن گَرَن منٛز یِم بیمار تِمَن کٔر شِفا اے اللہ سون عزیٖز حمید اللہ صٲب ہَسپَتالَن منٛز بیمار اے اللہ تٔمِس تہِ کَر شِفا شِفا عاجلہ کَرُس شِفا دایمہ کَرُس شِفا مُستمرہ کَرا ربا یِم لا علاج بیمار تِمَن کٔر شِفا یِمَن کُنہِ قٕسمہٕ بیمار سُہ کَر شِفا اے اللہ روحٲنی تہٕ جِسمٲنی بیمار کَر دوٗر ربا ژٕ چھُکھ شافی الامراض ربا ژٕ چھُکھ شِفا دِنہٕ وول ربا یِم گُزریمٕتۍ چھِ تِمَن کَر مغفرت ربا تِمَن کَر مغفرت قبرِ ہِنٛز مٔنزِل کَرُکھ آسان قبر بَناوُکھ پُرنوٗر جنت الفردوس کَرُکھ عطا ربا سٲنۍ یِم زَن مُتعلقیٖن گُزریمٕتۍ چھِ اے اللہ تِمَن تہِ کَر مغفرت اے اللہ قبرِ ہِنٛز وُسعت کَرُکھ عطا اے اللہ مغفرت کَرُکھ عطا پَنٕنۍ رضا کَرُکھ عطا حسنات کَرُکھ قبوٗل سیاحت کَرُکھ درگُزر ربا سٲنۍ نوجوان چھِ پٔرِتھ لیٚکھِتھ بیکار گٔمٕتۍ ربا رِزقہِ حلال کَرُکھ عطا لے اللہ ہر رِزقہِ حلال کَرُکھ عطا صحیح روزگار کَرُکھ عطا اے اللہ یِمن گَرَن منٛز لٔڑکہٕ تہٕ لٔڑکی رِشتَن واتنَس چھِ ربا عزتُک جوڑ کَرُکھ عطا آفیتُک جوڑ کَرُکھ عطا اے اللہ یِمن جوڑ گوٚمُت چھِ اولاد ژھٕنۍ کہِ تِمن کَر اولاد عطا اولادِ صالح کَرُکھ عطا اولادِ صالح کَرُکھ عطا ربا یِمن صرف لٔڑکی چھِ تِمن لٔڑکَن ہُنٛد تَمنا تِمن کَر لٔڑکہٕ تہِ عطا اے اللہ اولادِ صالح کَرُکھ عطا اے اللہ دیٖن دار اولاد کَرُکھ عطا ربا یہِ بَچہِ بَنیو حافظِ قُران اے اللہ أمِس کَر یہِ قُران أمۍ سُنٛد پَرُن کَر قبوٗل اے اللہ أمۍ سُنٛد قُران تھٲو أمِس سیٖنَس منٛز محفوٗظ قُرانُک فہم کَرُس عطا قُرانُک سَمٕجھ کَرُکھ عطا قُرانُک نوٗر کَرُکھ عطا قُرانٕچ معرفت کَرُس عطا اے اللہ اَمیُک فہم کَرُس عطا قُرانَس پٮ۪ٹھ دٔمِس عمل کَرُن توفیٖق اَسہِ تَمام تہِ قُرانٕچ عظمت کَرُن توفیٖق قُرانُک فہم کَر عطا قُرانَس پٮ۪ٹھ پَکُن کَر آسان اے اللہ دُنیاہَس منٛز ہاو قُرانُک بہار اِسلامُک بہار دیٖنُک بہار ہاو اے اللہ یہِ مَدرَس چھِ محنت کَران اے اللہ یہِ مَدرَس تہِ کَرُن قبوٗل اے اللہ مَدرَس وٲلۍ تہِ کَرُکھ قبوٗل اے اللہ یِہٕنٛز محنت کَرُکھ قبوٗل اے اللہ یِم یِمَن سۭتۍ معاونت کَران چھِ تِم تہِ کَرُکھ قبوٗل تِمَن کَر جَزایہِ خٲر عطا تِمَن کَر جَزایہِ خٲر عطا ربا عالمی اِسلامَس پٮ۪ٹھ کَر رحم کٔشیٖرِ ہِنٛدِ مُسلمانَن پٮ۪ٹھ کَر رحم یَتھ بٔستی پٮ۪ٹھ کَر رحم آمیٖن کَرَن والٮ۪ن پٮ۪ٹھ کَر رحم عالمی اِسلامَس کَر ہِدایت اَسہِ تَمامَن کٔر ہِدایت ربا یوٗت بوٚڑ مجموع چھُ آمُت قۄران کِس محبتَس منٛز قۄران کِس عظمتَس منٛز چٲنِس ناوَس پٮ۪ٹھ چھُ جمع گوٚمُت ربا اَتھ منٛز یَس یہِ حاجت تَس کَران
ربا یس یہ حاجت تس کر روا یس یہ مشکل تس کر آسان یس یہ پریشانی تس کر دور ربا یہ منگ تی کر آتا یہ منگنے رو تی کر آتا پنی فضل سد کر آتا پنی کرب سد کر آتا ربنا تقبل منا انک انت السمیع العلیم وآخر دعوانا ان الحمدللہ